اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میانیو ژوٗرمہِ جمٲژ ہٕنٛدیو ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو زانان کہِ اَسہِ سپدو راتھ سُہ لیسن، وۄنۍ تُل اَسہِ نوٚو سبق آز، ییٚمیُک عنوان چھُ سونزل۔ سونزلس منٛز چھِ کینٛہہ لفظ۔ گۄڈٕنیتھٕے رٮ۪تہٕ کول، روٗد، پرٛزم، فضا، کمان تہٕ گاش۔ رٮ۪تہٕ کول گوٚو ییٚلہِ زَن گرم آسان چھُ، رٮ۪تہٕ کول تٔتھۍ وَنان۔ روٗد چھُ تۄہہِ پَے، روٗد پٮ۪وان چھُ۔ پرٛزم چھُ اَکھ قٕسمہٕ اَکھ شیٖشہٕ آسان، ییٚمہِ مٔنٛزۍ اگر آفتابَس منٛز نظر ترٛاوو، تَتھ چھُ سَتھ رنٛگ یِوان اَتھِ۔ فضا گوٚو یُس زٔمیٖنَس آسمانَس درمیان جاے چھِ۔ کمان گٔے یہِ لٔنٛڈ ہِش، تہٕ گاش گوٚو یُس زَن أسۍ گاش وٕچھان چھِ۔ چلو بیٹو، وۄنۍ کَڑو أسۍ سبق پَنُن۔ تہٕ چوٗنٛکہِ پیج نمبر چھِ أسۍ 38 پٮ۪ٹھ پَران، تہٕ کٔرِو تُہۍ پیج نمبر 38، پَرو۔ سونزل۔ رٮ۪تہٕ کول اوس، ژوٗرمہِ جمٲژ ہٕنٛدۍ شُرۍ ٲسۍ کلاس روٗمَس منٛز سبق پران۔ دَپان یہِ ہسا اوس رٮ۪تہٕ کول، گرمُک موسم اوس کہِ بچہِ ٲسۍ کلاس روٗمَس منٛز سبق پران۔ آسمانَس کھوٚت اوٚبُر، سۭتۍ لوگُن روٗد۔ تہٕ آسمانَس کھوٚت اوٚبُر، سۭتۍ لوگُن روٗد۔ چوٗنٛکہِ ییٚلہِ موسمِ گرما آسان چھُ تہٕ اَتھ منٛز چھُ جلدی اوٚبُر کھسان تہٕ روٗد پٮ۪وان۔ دۄیو گھنٹو پتہٕ کوٚرُن دوٚر۔ دۄیو گھنٹو پتہٕ کوٚرُن دوٚر۔ آفتاب درٛاو نوٚن۔ آسمانس پٮ۪ٹھ گٔیہِ زیٖٹھ رنٛگہٕ دار کمانہٕ پٲدٕ۔ سٲری شُرۍ درٛاے یہِ خوٗبصوٗرت رنٛگہٕ دار کمانہٕ وٕچھنہِ۔ واپس یِتھ ووٚنُکھ ماسٹر جِیَن۔ چوٗنٛکہِ ییٚلہِ تہِ روٗد پٮ۪وان چھُ رٮ۪تہٕ کٲلِس منٛز، کہِ ییٚلہِ دوٚر کران چھُ، تہٕ پتہٕ چھِ أسۍ پنٕنۍ پٲٹھۍ تَتھ چھِ أسۍ وَنان رمادون، تہٕ یہِ چھُ آسمانَس پٮ۪ٹھ کھسان۔ تہٕ چوٗنٛکہِ یِتھَے پٲٹھۍ ہسا اوس کہِ رٮ۪تہٕ کول کہِ ژوٗرمہِ جمٲژ ہٕنٛدۍ بچہِ ٲسۍ کلاس روٗمَس منٛز، آسمانَس کھوٚت اوٚبُر تہٕ لوگُن روٗد۔ دۄیہِ گھنٹہٕ پتہٕ کوٚرُن دوٚر، آفتاب درٛاو نوٚن۔ آسمانَس پٮ۪ٹھ گٔے زیٖٹھ رنٛگہٕ دار کمان پٲدٕ۔ سٲری شُرۍ درٛاے یہِ خوٗبصوٗرت کمان وٕچھنہِ۔ واپس یُتھُے ووٚننکھ ماسٹر جِیَن۔ کیٛاہ ووٚنُکھ؟ یہِ پَرو أسۍ برٛونٛہہ کُن، کیٛاہ ووٚنُکھ۔ اَسہِ چھُ آفتابُک گاش سفید بوزنہٕ یِوان۔ یہِ چھُ ماسٹر جی یِمَن بَچَن وَنان۔ تۄہہِ چھُو پَتہ، اَسہِ چھُ باسان کہِ یُس زَن آفتابُک رنٛگ چھُ سفید آسان گاش۔ اَما پوٚز زِ اَمہِ گاشُک یہِ سفید رنٛگ چھُ سَتو رنٛگہٕ رَلنٲیِتھ سۭتۍ بَنان۔ تہٕ دَپان، یِم ہسا چھُ سُہ ستھ رنٛگ ییٚلہِ پانہٕ ؤنۍ یِکوَٹہٕ گژھان تہٕ پَتہٕ چھُ بَنان یہِ آفتابُک یہِ گاش۔ ماسٹر جِیَن ہووُکھ لۄکُٹ ترٛےٚ کوٗنٛجل شیٖشہٕ۔ ماسٹر جِیَن ہوو لۄکُٹ ترٛےٚ کوٗنٛجل شیٖشہٕ۔ دارِ کِنۍ اوس آفتابُک گاش اَژان۔ دارِ کِنۍ اوس آفتابُک گاش اَژان۔ ترٛےٚ کوٗنٛجل شیٖشہٕ تھووُن گاشَس ٹھرِ۔ دوٚپنکھ، یہِ گوٚو پرٛزم۔ اَمہِ منٛز وٕچھنہٕ سۭتۍ چھُ گاشٕکۍ ستھ رنٛگ بوزنہٕ یِوان۔ ساروِیو شُرٮ۪و وُچھ پرٛزمَس منٛز گاشٕکۍ ستھ رنٛگ۔ آز پَرو یُتُے، اِنشاء اللہ پگاہ پَرو اَمہِ برٛونٛہہ کُن۔ تہٕ روٗزتو خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔